السلام علیکم دوستو تۄہہِ برونٛٹھ کَتھ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ اَکھ پٕلے حالانٛکہِ دوستو تۄہہِ آسیو سارنٕے پَے آز اوس ٹُویلتھ کلاسَس اٮ۪کزام گۄڈنیُک پیپَر اوس آز ٹُویلتھ کلاسَس اِنشاء اللہ آسَن تَمام سٹوٗڈَنٹَن اَصٕل پیپَر گٔمٕتۍ یہِ چھِ أسۍ اُمید کَران دوستو ییٚتٮ۪ن کَرو أسۍ ویٖڈیو کِلِپ پٕلے چھِ صرف اٮ۪نٹَرٹینمٮ۪نٛٹ خٲطرٕ أنۍ مےٚ آز خاص تُہٕنٛدِ خٲطرٕ تِکیٛازِ تۄہہِ اوسوٕ آز اٮ۪کزام چلو أسۍ کَرو کٲم اَکھ گۄڈنٮ۪تھ کَرو أسۍ یہِ ویٖڈیو کِلِپ پٕلے یِہوٚے ٲس ویٖڈیو کِلِپ یِتھ پٲٹھۍ تۄہہِ یہِ ویٖڈیو کِلِپ وٕچھو حالانٛکہِ دوستو اَتھ منٛز آسیو تۄہہِ وٕچھمُت أمِس لٔڑکی چھِ میڈَم پیپَر ژَٹان اَسِسٹَنٛٹ چھِ گژھان کٲم اَکھ أمِس لٔڑکی یِم فرٛٮ۪نٛڈ اَتٮ۪ن چھِ آسان تِم تہِ چھِ پَنُن پَنُن پیپَر ژَٹان تہٕ دِوان میڈمہِ اَتھٮ۪ن حالانٛکہِ دوستو تُہٕنٛز کیٛاہ راے چھِ اَتھ متعلق کیٛاہ تۄہہِ چھو باسان لٔڑکی ہیٚکہِ پنٛنہِ فرٛٮ۪نٛڈ خٲطرٕ ییٖژاہ ہَن کٔرِتھ کہِ پیپَر ہیٚکہِ سۄ ژٔٹِتھ مےٚ چھُنہٕ باسان یہِ ہیٚکہِ پاسِبٕل ٲسِتھ تہٕ بَس تُہٕنٛز کیٛاہ راے چھِ پَنٕنۍ پَنٕنۍ راے ؤنۍزیو کوٚمٮ۪نٛٹ بَکس منٛز تہٕ بَس أسۍ مِلو تۄہہِ أکِس نٔیِس ویٖڈیوَس منٛز تِژھ کَتھ سوٗزیو سٲری پَنُن خیال خُدا حافِظ